گۄڈٕ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس خدمتس منٛز، تَمہِ پتہٕ رہبر معظم سٕنٛدِس خدمتس منٛز، تہٕ تَمہِ پتہٕ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز پننیو دِلچو گہرایو سۭتۍ احکامِ دین کہِ طرفہٕ تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز عیٖدِ سعیٖدِ قربان کِس یتھ موقعس پٮ۪ٹھ مبارک بٲدی عرض کران۔ مؤمنیٖن ییٚلہِ نظر کران چھِ، مؤمنس خٲطرٕ کتھ سا چھِ عیٖد ونان؟ مؤمنس خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ سُہ دۄہ عیٖد، ییٚمہِ دۄہ یہِ گۄنہو نِش باز چھُ روزان۔ وۄنۍ چھُ وٕچھُن أزِچ عیٖد کیٛاہ چھِ۔ أزِچ عیٖد منٛز کیٛاہ چھُ گوٚمُت؟ أزچہِ عیٖدِ منٛز چھُ خۄداے گوٚمُت حضرت ابراہیمس مکمل طور پر رٲضی۔ یعنی رٲضی اوسُس، البتہ آز گوٚوُس مکمل طور پر رٲضی کہِ خۄداے سٕنٛز خوشنوٗدی حٲصِل کرنہٕ ہیٚژِن پنُن فرزند تہِ ذبح کرُن۔ گوٚو، أزکِس یتھ عیٖدِ پٮ۪ٹھ چھُ انسانس سمجھُن یہِ ابراہیم سٕنٛز وتھ رٹٕنۍ کہِ مےٚ گژھِ خۄداے گژھُن رٲضۍ۔ گوٚو، أزِچ یۄس عیٖد چھِ، یتھ منٛز چھِ اَسہِ خۄداے رٲضۍ کرُن۔ کیٛاہ خۄداے گژھِ مےٚ اَمے سۭتۍ رٲضۍ کہِ بہٕ لاگہٕ نٔے پلو، بہٕ متہٕ عطر، مگر ہُپٲرۍ کرٕ سۄے کٲم یۄس خۄدایس پسنٛد چھنہٕ کِہیٖنۍ؟ کیٛاہ أتھۍ چھا عیٖد ونان؟ مثال اکھ ونو، یہِ چھُ سۄے مثال کہِ انسان چھُ 30 دۄہن روزدر نہٕ روزان کِہیٖنۍ، دُلۍ کھو روزان۔ 30 دۄہہِ چھِ ونان عیٖد چھِ۔ کیٛاہ أمِس چھا عیٖد؟ نہ، تٔمِس چھَنہٕ عیٖد، تٔمِس کیٛاہ عیٖد کرُن؟ یِتھَے کٔنٮ۪تھ چھُ، یُس اِنسان 11 رٮ۪تَن، 11.5 رٮ۪تَن گۄناہ کَرِ، اَمہِ پَتہٕ یی اَمہِ ذی الحجُک دۄہ۔ عیٖد چھِ، عیٖدِ قربان، عیٖدِ سعیٖد، عیٖدِ بُزرگ چھُ۔ أمِس خٲطرٕ چھا عیٖد؟ نہ، تٔمِس خٲطرٕ تہِ چھَنہٕ عیٖد کِہیٖنۍ تہِ نہٕ۔ بلکہِ عیٖد چھےٚ تٔمِس خٲطرٕ، ییٚمۍ پَنُن پان محو آسہِ کوٚرمُت، ییٚمۍ پَنُن پان تیار آسہِ کوٚرمُت خۄدایَس خٲطرٕ۔ ییٚلہِ اِنسان پَنُن پان تیار کَرِ خۄدایَس خٲطرٕ، أمِس خٲطرٕ چھِ عیٖد۔ نَتہٕ اگر سٲنۍ پٲٹھۍ گۄناہَن منٛز گِرفتار چھُ، تٔمِس خٲطرٕ چھَنہٕ عیٖد کِہیٖنۍ تہِ نہٕ۔ لہذا یَتھ عیٖدِ ہُنٛد فِکِر چھُ کَرُن، یَتھ عیٖدِ ہٕنٛز ارزش چھےٚ سَمجھِنۍ۔ یہِ عیٖد چھےٚ واریاہ زیادٕ بُزرگ تریٖن۔ اِنشاءاللہ، اَسہِ گۄناہ گارَن تہِ تھٲیزیو پنٛنٮ۪ن نیک دُعاہَن منٛز یاد۔ أسۍ تہِ کَرو خۄدایَس کُن دُعا کہِ خۄداوندِ کریٖم کٔرِنۍ یَتھ عیٖدِ سانہِ خٲطرٕ بابرکت، تہٕ خۄداوندِ کریٖم کٔرِنۍ یَتھ عیٖدِ تِژھٕے عیٖد، یَتھ پٮ۪ٹھ اَسہِ تہِ خۄداے رٲضی گژھِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.